السلام عليكم ورحمة الله وبركاته. سورة التكوير. سورة التكوير أتندر شيء. 50 نمبر آيات. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم وما هو بقول شيطان الرجيم فأين تذهبون إن هو إلا ذكر للعالمين لمن شاء منكم أن يستقيم وَمَا تَشَاءُونَ إِلَّا أَنْ يَشَاءَ اللَّهُ رَبُّ الْعَالَمِينَ پَتْكُنْ وُچَيْسِ پَتْمِسْ دَرْسِ اَنْدَرْ کی اُسَيْسِ آیت وُش وَمَا هُوَ عَلَى الْغَيْبِ بِدَنِينَ بیٚیہِ چھُنہٕ سُہ یعنی رسول اللہ صلی اللہ علیہ وسلم غایبَس پٮ۪ٹھ یعنی یُس اللہ تعالیٰ ہن تِم غایبَس پٮ۪ٹھ مُطلع کٔرۍ یُس اُمَتَس تٔمۍ واتناوُن اوس تَتھ پٮ۪ٹھ چھِنہٕ یِم بٔکیٖل کینٛہہ. بٔکیٖل گٔیو مُراد کہِ تَتھ اَندَر کَرہَن کُنجوٗسی تہٕ تِم وَنہَن نہٕ اُمَتَس کینٛہہ، پنٛنہِ جایہِ تھاوہَن کانٛہہ چیٖز، گوٚو تہِ چھُنہٕ مُمکِن کینٛہہ. تہٕ تَتھ منٛز وٕچھ اَسہِ یہِ کَتھ تہِ کہِ یُس اَسہِ یعنی سُہ حدیٖث وٕچھ بُخاریُک 2712 نمبر حدیٖث، یَتھ منٛز أسۍ وٕچھ کہِ یعنی عایشہ رضی اللہ عنہا یہِ وَنان کہِ یُس سا یہِ وَنہِ کہِ محمد صلی اللہ علیہ وسلم تھوٚو کانٛہہ ژوٗرِ کانٛہہ کَتھ، یعنی تَتٮ۪ن چھِ وٕچھان کہِ فرموکھ یہِ چھُنہٕ مُمکِن کینٛہہ، کیٛازِکہِ اللہ تعالیٰ چھُ وَنان یا ایُہا الرسول، اے رسول صلی اللہ علیہ وسلم، بلغ ما انزل الیک من ربک، تہٕ تُہۍ واتنٲیِو تہٕ أکِس ہَتھ تۄہہِ کُن نٲزِل آو کَرنہٕ تُہٕنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ. تہٕ اَتٮ۪ن یُس ووٚن اللہ تعالیٰ پَتہٕ وَ اِن لَم تَفعل، اگر نہٕ وۄنۍ تُہۍ یارٕ سُنٛد یہِ چیٖز کٔرِو کینٛہہ یعنی واتنٲیِو کینٛہہ، تیٚلہِ فَما بَلَغ تَ رِسالتہ، پَس تۄہہِ واتنٲوٕ نہٕ تیٚلہِ پیغام کینٛہہ تَسُنٛد. یعنی اَتہِ توٚر فِکرِ کٕلیَر کَٹ کہِ اللہ تعالیٰ چھُ وَنان تیٚلہِ واتنٲوٕ نہٕ تُہۍ اللہ تعالیٰ سُنٛد پیغام. گوٚو اَتہِ چھِ تَران فِکرِ کہِ یہِ چھُنہٕ مُمکِن کینٛہہ کہِ رسول صلی اللہ علیہ وسلم تھایہِ ہے کانٛہہ چیٖز ژوٗرِ، تَمہِ منٛزٕ أکِس ہا اُمَتَس تانۍ واتناوُن اوس. اَمہِ پَتہٕ وٕچھان چھِ أسۍ پٕنٛژٕہِم آیتہِ پٮ۪ٹھٕ اللہ تعالیٰ فرماوان وَما ہوا بِقَوْلِ شَیطانِ الرَّجِیم، اللہ تعالیٰ فرماوان بیٚیہِ یُس سا یہِ چھُ یعنی قرآن چھُ یہِ نہ سا چھِنہٕ مردوٗد شیطان سٕنٛز کَتھ کینٛہہ. یعنی یُس یہِ قرآن چھُ اَتھ اَندَر چھَنہٕ شیطان سٕنٛز کانٛہہ تہِ مُداخلت کینٛہہ، تِکیٛازِ یُس زَن اللہ تعالیٰ سُنٛد یہِ کلام چھُ یُس رسول اللہ صلی اللہ علیہ وسلمَس کُن وحی آیہِ کَرنہٕ یہِ قرآن، اَتھ ٲس باضٲبطہٕ غارت آسان یِتھ پٲٹھۍ قرآن وَنان چھِ. تہٕ اَتٮ۪ن وٕچھان چھِ یہِ کَتھ یِہے کَتھ کہِ یہِ غارت کَمہِ خٲطرٕ چھِ آسان کہِ اَتھ اَندَر گژھِ نہٕ کانٛہہ تِژھ کَتھ گژھٕنۍ کہِ شیطان شیاطیٖن بوزہن کانٛہہ کیٛاہ چھُ اورٕ وَسان اور تَمہِ پَتہٕ وَنہن لُکَن قبل حظ وقتٕے وٕچھو سا یہِ چھُ سون کینٛہہ، أسۍ تہِ چھِ وَنان یُتھ کلام یا کانٛہہ چیٖز، یہِ اوس نہٕ مُمکِنٕے کینٛہہ. فَلا یُظہِرُ عَلٰی غَیْبِہِ اَحَدًا اِلّٰی مَن اِرْتَضٰی مِن رَسُولٍ فَإِنَّهُ یَسْلُکُ مِن بَیْنِ یَدَیْہِ وَمِن خَلْفِہِ رَصَدًا، گوٚو اللہ تعالیٰ چھُنہٕ غیبَس پٮ۪ٹھ کٲنٛسہِ کَران مُطلع سِوایہِ پیغمبر یُس آسہِ، تہٕ یعنی ییٖژاہ تَس غیبٕچ کانٛہہ کَتھ وَنہِ، تہٕ مگر تَتھ چھِ آسان پَتہٕ برونٛٹھ غارت. گوٚو تَران چھِ فِکرِ کہِ شیطان سٕنٛز چھَنہٕ کانٛہہ مُداخلتٕے. یُس زَن رجیٖم چھِ یعنی یۄس زَن لعنت آمٕژ چھِ کَرنہٕ شیطانَس، تَسٕنٛز کَتھ چھَنہٕ یہِ کینٛہہ، چوٗنٛکہِ یہِ چھِ اللہ تعالیٰ سٕنٛز کَتھ، اللہ تعالیٰ سُنٛد کلام. یہِ ووت بِلکُل تِتھٕے پٲٹھۍ جبریٖل امیٖن علیہ السلامَن ووت یہِ واتنوو یہِ رسول اللہ سُنٛد تِتھٕے پٲٹھۍ برابر یِتھ پٲٹھۍ اللہ تعالیٰ ہَن ہیٚرِ ووٚنمُت اوس، گوٚو اَکھ. دوٚیِم کَتھ چھِ یہِ کہِ
رسول صلی اللہ علیہ وسلم تمو تہ وون یہ برابر تیتھے یت پٹ زن ہیر آو گو شیاطین ہز مداخلت ہجنات گھس ٹوٹلی کی گو اللہ تعالیٰ ونان یہ کت کی کہ کان ونے یہ شیطان رجیم سن کت بلکہ یہ اللہ تعالیٰ سن کت اللہ تعالیٰ فرمان تھی چھو بیاکھ چیز تھی وچان کہ رسول صلی اللہ علیہ وسلم یہ اس نا تیل ممکن یہ کہ یم سات رسول صلی اللہ علیہ وسلم اس صحابن اندر موجود تو تم سات اس نا ممکن کہ شیطان لاگ ہے رسول سن شکل یہ صحابن مز کن سات اگر رسول سن آشین تتن کہیں تو بنی کان کتھا اتے ہوک نہ شیطان کرت کی بلکہ خوابس اندر تے اگر رسول اللہ صلی اللہ علیہ وسلم وچ کان یہ چھ ممکن کی کہ شیطان ہے کہ سو شکل رسول سن مز لاگت اصلی اس البت ممکن چھ کہ یہ لاگ بدل کان شکل شیطان خوابس مز یہ لاگ بدل کان شکل پتہ ون بس رسول صلی اللہ علیہ وسلم تش ممکن امس مگر سو شکل اس رسول اللہ مز اصلی اس یہ چھ ممکن خوابس مز تہ کیا ہے سو شکل رسول سن لاگت تو رسول صلی اللہ علیہ وسلم وقتس مز چھ ممکن یم سات رسول پان زندہ دنیا مز اس تم سات چھ ممکن کہ یہ لاگ تسن شکل وہ تران کت فکری کہ کن اندے دینس اندر شیطان سز کن جائے تہ مداخلت اگر ام کھت تہ کر ہی کیاز تات وجہ کہ اللہ تعالیٰ ہن ویوچ یم مین بند چھ امن تین گژھ برابر میون پیغام واتن تیتھے یوت میوت مے وون ات اندر شیطان ابلیس پنن کن یوت یعنی پنن کن طاقتور مگر ات اندر نہ کان تہ مداخلت یہ اللہ تعالیٰ سن فضل اس پہ انسانن پہ مسلمانن پہ کہ تم دس نت قرآنس اندر کن جائے تہ ملاوٹ گھن اور توے تھی وچان یہ قرآن ونکس تھی برابر یہ صحیح سلامت زیر زبر تہ ہوک نہ ڈلت البت وچ یہ کت سمجھن کوشش کر گو توے یہ اللہ تعالیٰ سن منت اس پہ کہ شیطان ہوک نہ ات اندر کان چیز تہ کرت البت اخ چیز سہ گو یعنی کی لکھ وت کی علم ول شخص مگر تمو کور ظلم تمو کیا کور تمو کر امک معنی تبدیل مگر کمن ہند خطر نہ زان والے ہند خطر یم زانن وال تمن نش واضح اور ام پت اللہ تعالیٰ فرمان فا اینا تذہبون اللہ تعالیٰ ونان پس کت چھو تی گھ یعنی غرض چھ کہ یل رسول صلی اللہ علیہ وسلم تمو واتنو برابر یہ دین اس تین یل شیطان سن کان مداخلت ات مز کی تیل پز نا انسانس اسلامس کن یون تیل پزس نو اور یور ڈلن کی تیل پزس وچن قرآن تیل پزس وچن رسول اللہ سن فرمان صحابن ہند اجتماعی طریق تو گسان کو تیل انسان اللہ تعالیٰ ونان فا اینا تذہبون پس گسان کو چھو تی تیل یعنی غرض چھ کہ تہ پزو حقس کن یون تو گسان کو چھو تیل مگر یہ انسان امس شیطان بہکاوان اصل کت چھس نہ دیوان بوزن کی اگر وہ بوز تہ مگر وت چھس نہ دیوان ات کن گسنس کی یا اصل کت یس زن ات پہ پکنس چھس نہ وت دیوان کی دچتس مز چھس پاوان دپان یہ ات پٹ کی یہ ہت پٹ ہتا کت پٹ یہ تتھے پٹ پٹ رسول مز فرمو یہ تتھے پٹ پٹ صحابو یہ سمجھ تہ عمل کر کت پہ بی کت پٹ چھ یہ ات چھ نہ معنی اصلی کی اصلی یہ معنی یہ شیطان چھ یم چیز روزان کران مگر اللہ تعالیٰ ونان فائن تذہب پس گسان کت چھو تہ اللہ تعالیٰ ونان ان ہوا الا ذکر للعالمین چھن یہ یعنی قرآن اس چھن یہ سوائے ذکر للعالمین یہ ذکر یہ نصیحت عالمن ہند خطر گو ات طور فکر عالم کیا چھ اس اللہ تعالیٰ اس ورائے کی چھ یعنی مخلوق یم چھ بذات خود عالم انسان ہند عالم جنن ہند عالم ملکن ہند عالم حتا کہ انسان مختلف وقتن مز مختلف عالم مثلا آدم علیہ السلام اس تم سات یم لوک اس اخ عالمہ تم پت برو کن پک نوح علیہ السلام اس تسند قوما اس تو اخ عالمہ گو اللہ تعالیٰ ونان کہ چھن یہ سوائے یعنی یہ قرآن چھن یہ سوائے نصیحت ذکر چھ یہ کمن ہند خطر عالمن ہند خطر یعنی انسان و جن تمام وقتک یعنی قرآن نازل گھن پتہ صحابن پہ تا قیامت چھ کیا نصیحت تمام عالمن خطر یعنی تمام انسان تمام قومن خطر گو توے یہ قرآن ات اندر یہ زن اللہ تعالیٰ نصیحت کرم تمہ کھت ہک نصیحت کرت بلکہ اس وچان کہ مچھ وچمت اکت تہ کہ
اگر عام انسان تہِ اتھ قرآنس ترجم پران چھِ سُہ تہِ چھُ واریاہ نصیحت چہِ کتھٕ لبان، کیازِ نصیحت کتھٕچ نصیحتٕچ کتھ ما چھِ آسان مسلہٕ کانٛہہ مُشکِل آسہِ، یہِ ما چھُ وراثت کینٛہہ مُشکِل گژھیٚس، یہِ ما چھُ طلاقُک مسلہٕ کینٛہہ مُشکِل گژھیٚس، مگر نصیحتُک یوٚتن تعلق چھُ تمہِ خٲطرٕ چھُ قرآن واریاہ آسان، کیازِ کہِ یہِ چھِ حقیٖقت حال. وٕچھو تُہۍ، بہٕ ونو تۄہہِ کتھ پیٖنتِس کھنڈس، أسۍ نِمو مخلوق فی الحال انسان، تۄہہِ چھُو باسان اگر کانٛہہ فِزیٖکٕس لیکھان، یعنی آتھر یُس آسہِ فِزیٖکٕس ہُنٛد، سُہ ییٚمہِ ساتہٕ لیکھان چھِ فِزیٖکٕس سٕنٛز کِتاب، تۄہہِ چھُو باسان سُہ تٔمۍ سٕنٛز کوٗشِش یہِ آسان کہِ یہِ کِتاب گٔژھ پیٖچِتھ گژھٕنۍ، یہِ گٔژھ نہٕ لُکن سَمجھی یِنۍ؟ تَسٕنٛز کوٗشِش چھِ آلویز آسان کہِ بہٕ گوٚژھُس سہل سے سہل پٲٹھۍ ہٮ۪کُن یہِ یِمن سٹوٗڈنٹن تارُن فِکرِ. یہِ گوٚو انسان مخلوق، أمِس چھُنہٕ کانٛہہ مُقابلے خالقس سۭتۍ. ییٚلہِ یہِ یژھان چھِ تابحالے چھِ ہدایت، یُس اللہ تعالیٰ یژھان چھِ انسانن ہدایت، سُہ کیازِ آسہِ پیٖچیٖدٕ، سُہ کیازِ آسہِ نہٕ سہل؟ یہِ چھُ عقلہِ کٲم ہِنٛدۍ، اگر عقلہِ تھوڑا سَنو قرآن کیازِ آسہِ نہٕ سہل نصیحت خٲطر؟ کیازِ تَتھ چھِ وجوٗہات، تِکیازِ یہِ چھِ انسان ہِنٛدۍ خٲطرٕ، جِنن ہِنٛدۍ خٲطرٕ، سانہِ کیٚمہِ خٲطرٕ؟ یہِ چھِ سانہِ نجاتُک ذٔریعہٕ، نجاتُک یُس ذٔریعہٕ آسہِ، یُس کلام اللہ تعالیٰ ہن کوٚرمُت آسہِ، بیٚیہِ کران خالق یہِ کلام، تٔمِس چھُ انسان پوٗرٕ پوٗرٕ معلوٗم، تِکیازِ تٔمۍ بَنو یہِ انسان. اللہ تعالیٰ تَوے وَنان الا یا علم من خلق، ییٚمۍ بَنو تَس آسہِ تَتھ پَتھٕے. گوٚو وَنُن چھُ کہِ یُس یہِ قرآن چھُ، یہِ قرآن چھُ نصیحت خٲطرٕ آسان. یِتھ پٲٹھۍ اللہ تعالیٰ ہن ووٚن وَلَقَد یَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِّر، اللہ تعالیٰ وَنان بیٚیہِ بَتحقیٖق یعنی یقیٖنی، اَسہِ سُہ کوٚر آسان قرآن کَمہِ خٲطرٕ؟ نصیحت خٲطرٕ. فَہَل مِن مُدَّکِر، اللہ تعالیٰ وَنان چھا کانٛہہ نصیٖحت رَٹَن وولا، یعنی نصیٖحت رَٹَن وٲلۍ سۭتۍ چھِ صرف کٲم، نَتہٕ چھِ قرآن آسان آمُت نصیٖحت خٲطرٕ کَرنہٕ. اللہ تعالیٰ تی وَنان اِن ہُوا اِلا ذِکر للعالمین، چھُنہٕ یہِ یعنی قرآن سِواے یہِ چھِ ذِکر، یہِ چھِ نصیٖحت کَمَن ہِنٛدۍ خٲطرٕ؟ عالمَن ہِنٛدۍ خٲطرٕ. مگر اَتہِ چھِ بیٛاکھ چیٖز تہِ، قرآن چھِ نصیٖحت، مگر مسلہٕ چھِ اَسہِ تہِ گژھِ ہا آسُن یہِ ہٮ۪س تہٕ ہوش کہِ أسۍ روزو سیوٚد، یعنی أسۍ روزو صراط مستقیٖمَس پٮ۪ٹھ. گوٚو طلب تہِ چھُ ضروٗری. وٕچھو تُہۍ، قرآن اَندر چھِ سیوٚد نیران یِم کَتھ. تُہۍ وٕچھو، اگر کانٛہہ اِنسان کانٛہہ چیٖز یژھان چھُ پاوُن، کینٛہہ چیٖز چھِ أمِس ضروٗری تَمہِ خٲطرٕ. مثلاً اَکھ چیٖز چھُ اَہم ییٚتہِ پٮ۪ٹھ اِنسان سٕنٛز شروٗعات گژھان چھِ، سُہ گوٚو طلب. یعنی أکِس اِنسانَس ییٚلہِ گژھان چھِ پٲدٕ طلب، یہِ چھِ ژھانڈان، یُس یہِ طلب چھِ یہِ گژھِ آسٕنۍ مگر پٔز طلب، یہِ گژھِ آسُن کیٛاہ؟ یہِ گژھِ آسُن طلبہِ صادِق، پٔز طلب. گوٚو گۄڈنٮ۪تھ چھِ کَتھ کہِ أکِس اِنسانَس گژھِ طلب گژھٕنۍ پٲدٕ، پٔز طلب گژھٕنۍ پٲدٕ کانٛہہ چیٖز حٲصِل کَرنٕچ. أمِس گژھِ باسُن نہ مےٚ چھِ ضروٗرت یہِ، مےٚ چھُ کَرُن یہِ. گوٚو اَکھ گوٚو طلب گژھِ آسٕنۍ، پٔز طلب. دوٚیِم چیٖز چھِ اَمہِ خٲطرٕ گژھِ أمِس میلُن موٲفِق ماحول، موٲفِق ماحول. تہِ کیٛاہ مطلب گوٚو؟ مِثال کے طور پر اگر اَکھ اِنسان چھُ یہِ چھُ یَژھان بہٕ بَنہٕ ہا چھان نجار، تہٕ یہِ چھانہٕ کٲم یُس زَن چھِ یہِ چھُ یَژھان بہٕ بَنہٕ ہا چھان، اَمہِ خٲطرٕ چھِ أمِس ماحول اَکھ دیُن. تہِ کیٛاہ مطلب گوٚو؟ یہِ چھانَن منٛز ترٛاوو، مگر چھانَن منٛز ترٛاونہٕ سۭتی یوت بَنہِ نہٕ یہِ چھان کیٚنٛہہ. گوٚو أمِس چھُ دوٚیِم چیٖز گۄڈٕ کیٛاہ؟ اَکھ گوٚژھ گۄڈٕ گٔے أمِس طلب پٲدٕ، بہٕ ہیٚچھ ہا چھانہٕ کٲم. گوٚو طلب گٔیَس پٲدٕ، گوٚو اَکھ سُہ چھِ أمِس پَنٕنۍ، یعنی سُہ چھِ پَنٕنِس پانہٕ سونٛچُن. دوٚیِم چیٖز چھِ أمِس چھُ ماحول دیُن پَتہٕ چھانَن ہُنٛد، یہِ گژھِ چھانَن منٛز یُن ترٛاوُن. کٔژ گٔے؟ زٕ. مگر یُتُے تہِ چَلہِ نہٕ کیٚنٛہہ. ترٛیِم چیٖز چھُ واریاہ اَہم کہِ أمِس گژھِ زَبردست کٲرۍگر چھان میلُن یُس أمِس ہیٚچھنایہِ. ییٚلہِ ترٛےٚ چیٖز رَلَن، طلب تہِ آسہِ، ماحولَس منٛز تہِ یی ترٛاونہٕ، پَتہٕ آسَن اَتہِ تربیت کَرَن وٲلۍ چھان تہِ یِہٕچ. اگر یہِ کھار یَژھان چھِ بَنُن، أمِس گٔے طلب پٲدٕ بہٕ بَنہٕ ہا کھار، اَمہِ پَتہٕ شوق گوٚوُس، اَمہِ پَتہٕ ترٛاوُن یہِ کھارَن منٛز، اور اَمہِ پَتہٕ گژھِ أمِس مٲہِر کھار تہِ پیوٚن یُس أمِس کھار کٲم ہیٚچھنایہِ. اگر اَکھ شخص یَژھان اِنجیٖنَر بَنُن، أمِس چھِ اِنجیٖنَر بَننہٕ خٲطرٕ طلب گٔمٕژ، اَمہِ پَتہٕ چھِ اِنجیٖنٔرِنٛگ کالیج واتناوُن اَتھ ماحولَس منٛز، اِنجیٖنَر سٕنٛدِس ماحولَس منٛز، اور اِنجیٖنَر سٕنٛدِس ماحولَس منٛز گژھِ أمِس اَکھ صحیح رہنُمٲیی گژھٕنۍ، صحیح رہنُما پیوٚن یُس أمِس اَتہِ اِنجیٖنٔرِنٛگ ہیٚچھنایہِ اور یہِ بَنہِ اِنجیٖنَر. وَنُن چھِ کَتھ یی کہِ ہر چیٖز دیٖنَس منٛز چھِنہ یی، ہورٕ چھِ اَسہِ یِوان دُنیٲوی طور سَمٕجھ، مگر دیٖنی طورٕے چھِ اَسہِ یہِ عقل مٔڈیمٕژ.
مونڈ گمژ عقل اگر اکس انسانس طلب گژھہ پٲدٕ پز طلب بہٕ بنہا اکھ نیک مسلمان بہٕ بنہا اکھ فرما بردار بند اللہ تعالیٰ سُند امہِ پتہٕ گوٚو یہِ اکھ گٔے أمِس طلب پٲدٕ پز طلب مگر أمِس گژھِ نہٕ بدل کانٛہہ مقصد آسُن کینٛہہ ییٚمہِ ساتہٕ أمِس یہِ طلب پٲدٕ گٔے امہِ پتہٕ کیاہ چھِ امہِ پتہٕ چھِ یہِ صحیح مسلمانن صحیح علم والٮ۪ن شخصن صحیح عبادت کرن والٮ۪ن شخصن منٛز انُن ماحولس منٛز گٔے زٕ مگر یِتُے چھُنہٕ أمِس کٲفی أمِس گژھِ اتہِ صحیح تربیت تہِ گژھٕنۍ اور ساروی کھۄتہٕ بوٚڑ ڈینجرس چیٖز چھُ اگر تربیت غلط گٔے کیازِ پٔز طلب ٲس انسانس گوٚو اکھ ماحول تہِ آز دِن زٕ مگر اتہِ پے أمِس وۄستادٕے غلط یہِ بنہِ اندتٕے غلط گژھِ سورُے أمۍ سٕنٛز صحیح طلب تہِ گٔے فنا أمۍ سُنٛد سُہ ماحول آو نہٕ کُنے کامہِ اور تہِ وٕچھان چھُ تُہۍ واریاہن گوٚمُت واریاہن دیٖنی تنظیٖمن چھُ گوٚمُت کیاہ نفر دپان مےٚ گوٚژھ ہدایت بنٛد یِوان ترٛاونہٕ ماحولس منٛز پٔکِو سا مسجِد منٛز کٔرِو سا ہُہ تتہِ سیلبسٕے غلط تہٕ واین وٲلی غلط ہُہ درٛایو اصل کامہِ سُہ گوٚو تتہِ برباد بٔلکہِ سُہ گوٚو اصلہِ نِش تہِ تس وارِ اوس نہٕ تُہۍ پتہ کینٛہہ ٹھیٖک سُہ اوس توتہِ دپان اللہ تعالیٰ ہی چھُ کران پتہٕ ییٚلہِ تور ووت تتہِ دوٚپ ہسا اللہ تعالیٰ چھُ کران مگر بُزرگ سٕنٛدۍ ذٔریعہٕ یہِ گوٚو فنا بِچور یہِ گوٚو تباہ امہِ کھۄتہٕ اوس ہُہ یہِ ٹھیٖک گوٚو ونُن چھُ کہِ صحیح تربیت ژھانڈٕنۍ توے چھِ انسانس چھِ واریاہ توے چھِ اگر نہٕ کہیٖنۍ میلہِ مگر توے پٔرِو حدیث محنت چھِ کرٕنۍ تتہِ پاووکھ أسۍ کم سے کم پاوو یہِ کتھ کہِ رسول صلی اللہ علیہ وسلمو تِمو چوٗنٛکہِ تِم ٲسۍ پتہٕے تِم ٲسۍ وۄستادن تہِ وۄستادٕے تِم ٲسۍ زِٹھۍ تِم ٲسۍ پیغمبر اللہ تعالیٰ سٕنٛدِ طرفہٕ صلی اللہ علیہ وسلم اور تِمو یُس ہیٚچھنو تٔمۍ سُنٛد کھۄتہٕ کُس ہیٚکہِ ہیٚچھنٲیِتھ انسانو منٛز اور پتہٕ یِم تِمن ہٕنٛدۍ شاگِرد ٲسۍ صحابہ مُخلِص کانٛہہ دۄکھ دِتُکھ نہٕ اُمتس کیازِ تِمن ٲس برابر تا قیامت پنٕنٮ۪ن باین پٮ۪ٹھ نظر کہِ واضح گژھکھ دیٖن روزُن گٔژھِتھ کیازِ یتھ وتہِ خٲطرٕ صحابو خوٗن چھو سُہ وتھ کٔر تِمو مگر پنٕنہِ وقنس پتہٕ پکنہٕ سۭتۍ واضح کہِ تتھ اندر چھُنہٕ کُنہِ جایہِ گڑبڑ اور یِہے چھِ بہتریٖن اگر نہٕ زٕہٕنۍ تہِ ماحول أکِس انسانس رُت میلہِ تُہۍ وٕچھو یہِ چھُ عظمُد طے شُدہ کتھ تجرُبٕچ کتھ تہِ پزر تہِ چھِ یی اگر کٲنٛسہِ انسانس میلن نہٕ صحیح ہاون وٲلۍ کینٛہہ اگر نہٕ صحیح ماحول میلس کینٛہہ مگر اکھ چیٖز چھُ پننِس رۄبس مٔنگِتھ صحابن ہُنٛد پٔرِتھ صحابن ہُنٛد انسان خیالس منٛز آنہِ کہِ صحابن ہُنٛد ماحول کیُتھ آسہِ أمِس ژلہِ تمہِ سۭتۍ ژیڈ اور پتہٕ سمجھِ تتہِ کِژھ تربیت گٔے تسا رسولس منٛز کیاہ کیاہ فرمو تِمن صحابو کیاہ کیاہ کوٚر پتہٕ مےٚ چھُ یقیٖن اتھ کتھِ پٮ۪ٹھ اگر نہٕ أمِس دُنیاہس منٛز کانٛہہ وۄستاد تہِ پتہٕ میلہِ مگر اللہ تعالیٰ سٕنٛز دستگیٖری گژھٮ۪س رۄبس منٛگِس واریاہ زیادٕ تتھ چھُ وجہ ییٚلہِ نہٕ انسانس باسے وۄستاد تہِ صحیح میوٗل کِہیٖنۍ أمِس چھا اللہ تعالیٰ منٛگُن أمِس چھُ واریاہ زیادٕ منٛگُن کیاہ اللہ تعالیٰ چھا قادِر اتھ پٮ۪ٹھ کہِ کانٛہہ انسانا چھُ أمِس انسانس چھُنہٕ ماحول صحیح میلان کینٛہہ أمِس انسانس چھنہٕ تربیت کرن وٲلۍ صحیح میلان کینٛہہ اللہ تعالیٰ چھا قادِر اتھ پٮ۪ٹھ کہِ سُہ کرِ أمِس یعنی صحیح تربیت آ اللہ تعالیٰ چھُ قادِر أمِس دِی فہم أمِس دِی سمجھ أمِس دِی سونٛچ أمِس دِی تیُتھ سونٛچ اتھ منٛز نہٕ شیطان مُداخلت کرِ کینٛہہ یعنی أمۍ سٕنٛدِس ذہنس منٛز ترایہِ تِم کتھٕ یِم رٕژٕ کتھٕ آسن یِم دیٖنی طور صحیح آسن مگر تابحال چھُنہٕ وٕنکیٚنس وقتس منٛز تیوٗت تہِ گوٚمُت حالات کینٛہہ أمِس کیاہ میلن نہٕ صحیح تربیت کرن وٲلۍ مگر رۄبس چھُس منٛگُن سُہ ہاے أمِس پتہٕ وتھ گوٚو ونُن چھُ غرض یہِ کہِ ییٚتٮ۪ن چھُ ییٚتٮ۪ن یُس یہِ اللہ تعالیٰ برونٛہہ کُن ونان چھُ گۄڈٕ ووٚن اللہ تعالیٰ اِن ہوا اللہ ذِکر العالمیٖن چھُنہٕ یہِ یعنی قرآن سِوایہِ یہِ چھِ نصیحت عالمن ہٕنٛدۍ خٲطرٕ مگر کس نصیحت ہا چھِ رٹہِ کُس اللہ تعالیٰ ونان لِمن شاء منکم ان یستقیم تسٕنٛدِ خٲطرٕ یُس ویٚژھِ تۄہہِ منٛز کہِ سُہ روزِ سیوٚد سُہ روزِ استقامتس پٮ۪ٹھ سُہ روزِ مُستقیٖم سُہ روزِ کتھ پٮ۪ٹھ سُہ روزِ صراط مُستقیٖم کیاہ وَنان چھُ سُہ روزِ صراط مُستقیٖمس اگر سُہ یژھان چھُ سیوٚد روزُن اگر سُہ یژھان چھِ تیٚلہِ چھِ یہِ قۄرانتس نصیٖحت تَوے چھِ سونٛچِن لایق کتھ اگر اکھ شخص یژھان چھُ بہٕ گوٚژھُس سیوٚد روزُن بہٕ گوٚژھُس صراط مُستقیٖمس پٮ۪ٹھ روزُن تیٚلہِ چھِنہ تسٕنٛدِ خٲطرٕ قۄران نصیٖحت اتٮ۪ن کیاہ چھُ آیتو دۄن منٛز سیوٚد لگان پتہ بٔلکہِ امہِ برونٛٹھ یِم فاینہ تزہبوٗن پتہٕ گژھان چھُ کوٚت تُہۍ گۄڈٕ قۄرانٕچ صفٲیی بیان اللہ تعالیٰ کران کوتاہ صاف چھُ یہِ کلام یعنی چھُ میونٕے اور ہُپٲرۍ رسول سٕنٛز مُتعلِق تہِ امہِ برونٛہہ کتھ کہِ سُہ نہ چھُنہٕ گیبس پٮ۪ٹھ بکیٖل کینٛہہ یعنی تہِ مےٚ واتنو نہٕ تۄہہِ تِم برابر شیطان سٕنٛز مُداخلت چھُنہٕ کُنے گژھان اتہِ گژھان کوٚت چھُو تُہۍ
ہے یپر قرآن یہ ہسا نصیحت عالمن ہند خطر مگر یس خطر کس خطر اس یچان آج تہ مز کہ سہ روز سد گو غرض اس کہ نا گوڑ وچن کہ اس سد روز اگر اس مز یہ طلب پید گھ کہ سد روزن تیل قرآن سد ہائت امس وات تیل رسول سن طریقہ ہائت سہ بکیل کہ تم ون صحیح یہ اللہ تعالیٰ ونس تی واتنس گو اصل قصر اسی سد روزن خطر تیار کی وایا لوک در پھتر گم درویشن پتہ پتہ بیعت کرتے باقی چیز تم چھا یسان سد روزن نہ تمن کیا تھی دنیاوی مقصد تمن مفاد تمن رائے اس بنو کیا تھی سبحان اللہ پڑھنے سے سبحان اللہ پڑھنے سے کیا بن سہ نیکی اخ سبحان اللہ ون سمجھن اصلی یل سمجھو سبحان اللہ کیا گو یل اخ بند سمجھی صحیح مانن مز یعنی سہ پنہ نیکی تسن سہ پڑھن اور سی سبحان اللہ تیت اس اخرتس مز ترکر مز وزنی گھ سبحان اللہ گو سہ پڑھن اس زن توحید وت کر صاف یعنی توحید وت ہائے بالکل امس کلیئر مگر مسل یہ چیز اصل امس طلب آسان پز کی یہ صراط المستقیم وسان کی نت ہر سات انسان صورت الفاتحہ من ونان اہ دن صراط المستقیم اد اللہ تعالیٰ دن جواب دس وت کس اللہ تعالیٰ ون قرآن چی مگر کیا تس خطر امس کیا آسان آس تہ مزہ یستقیم کہ سہ روز سد گو توے انسانس اگر یسان سد روزن امس قرآن سنت بیس صحابن ہند اجتماعی طریق یہ امس کافی تو شافی بالکل مانو یقین یہ کہ بالکل کافی انسانس اللہ تعالیٰ بالکل یعنی تم تھی وت صاف کرت ہے مگر وہ دپان اللہ تعالیٰ یہ بیاکھ چیز تہ بندس ات امس یہ غرور امس یہ گمنڈ دپ مے عقل تو بس بہت سد نہ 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 تہ یہ رب سند ویس اگر کنس انسانس یہ گئی طلب پت کہ بھروسہ صراط المستقیمس پہ پتہ پتہ قرآن بت کن مگر ام پت اخ چیزا کیا قرآن عید پران تیل کیا صراط المستقیم لبان سری کیا لب اڑی اڑی کیا واتان منزلس اڑی اڑی کیا روزان استقامتس پہ اڑی کیا واپس تو ڈلان تاتھ اللہ تعالیٰ ونان کیا وما تشاؤون الا ان یشاء اللہ رب العالمین کیا بڑ کت یہ سی فکر تر تس گردن بن کن گسان اگر کوتاہ نیک تہ آس اگر اللہ تعالیٰ کنس انسانس کنس مسلمانس نیک بنائے یہ سمجھ ٹھیک ٹھیک پن کر یہ سمجھ دپ یہ اللہ تعالیٰ سن فضل تو انعام تم دس وتو یمس انسانس منزل فکر تر مے کوکن پکان سہ تیوت اللہ تعالیٰ ہس منگان آسان سہ تیوت اش ہاران آسان کیاز تس تران فکر اگر اللہ تعالیٰ ویسہ نی بہ گس تباہ تو برباد مے ہیکہ کہین بنت اگر ام کھت چالاک آس اگر ام کھت قرآن تگم اگر ام کھت قرآن ونن تو بوزن تگم اگر ام کھت عربی پر کیتھان تہ گژھہ مسائل پتہ آسنم مگر یوتن رب ویس کہین تو تن کیا بنم اس یہ کت سمجھن توے یم لوک صحیح مانن من سمجھان چھ یہ کت کہ اللہ تعالیٰ یل ویس تلہ یی وت تم نرمی پید گھان تم ندامت پید گھان تم ہر حالس من پنس پانس تم تکبر کہ تم کمزور پنس پانس سمجھان تم سمجھان کہ سنس رب سن فضل کہ اگر صراط المستقیم پہ اس تھائے سہ کت سی تر آیت سے فکر اللہ تعالیٰ ونان وما تشاؤون الا ان یشاء اللہ رب العالمین بیٚیہِ تُہۍ چھُو نہٕ یژھان مگر کہِ یژھان چھُ اللہ یُس عالمن ہُند رب چھُ امیُک مطلب گوٚو انسان سُنٛد ویژھُن چھُ تیٚلہِ ییٚلہِ اللہ تعالیٰ سُنٛد ویژھُن چھُ یُس رب العالمین چھُ اگر تٔمۍ یُس کٲنٛسہِ انسانس ہدایت دیُن تیٚلے ویژھ یعنی تٔمِس انسانس تہِ یی تٔتھۍ کُنُے وتھ توے چھِ تقدیٖرس پٮ۪ٹھ گژھِ مضبوٗط ایمان آسُن مگر اکھ انسان گژھِ سٮ۪ٹھاہ غنیٖمت زانُن سٮ۪ٹھاہ فضل اللہ تعالیٰ سُنٛد زانُن اگر تس دینٕچ سمجھ کرِ عطا اگر تس یہِ تر تارِ فِکرِ کہِ نا ہیوٚت چون ویژھُن ہا چھُ تیٚلہِ ییٚلہِ میون ویژھُن گۄڈٕ ٲسی توے چھِ یِم لوٗکھ یہِ سمجھان چھِ تِم چھِ ہمیشہِ آسان ندامتس منٛز تِمن چھُ پتہ آسان کہِ سون یہِ تگُن تہٕ باقٕے چیٖز نہ چھِنہٕ یہِ چھُ سٲنِس رۄبہٕ سُنٛد تٔمی ہا دیُت یہِ یعنی تٔمی ہا یعنی ہیٚچھنو یہِ تٔمی ہا تٲر یہِ کتھ فِکرِ کۭتیاہ لوٗکھ چھِ یِم واریاہ عقل چھِ دُنیاہس منٛز دانان مگر تِمن کُن تگران کتھ فِکرِ اور کۭتیاہ لوٗکھ چھِ تِم یِم عقلہٕ کِنۍ دُنیاہس منٛز کمزور باسان چھِ مگر تِمن تٔرمٕژ کتھ فِکرِ یِہے گوٚو وما تشاؤون الا ان یشاء اللہ رب العالمین بیٚیہِ تُہۍ چھُو نہٕ ویژھان مگر سِواے کہِ ویژھان چھُ اللہ یُس عالمن ہُند رب چھُ
وچھ تو بیاکھ کتھ تہ یت چھ یت ونان لوک نگاہ مرد مومن سے بدل جاتی ہے تقدیر یل نہ سمجھی آو یل نہ فکر طور دلیل کیا چھ یل تی آسے تیل کیا رسول صلی اللہ علیہ وسلم اس نظر اس نا مومنان نظر ہیوک نہ پنس پترس کہین کر نو علیہ السلام سن نظر اس نا مومنان نظر ہیوک نہ پنس لڑکس کہین کر ابراہیم علیہ السلام سن اس نا مومن نظر کہین مومن سن نظر ہیوک نہ پنس مالس کہین کر البت اللہ تعالیٰ سن وسن کیا چھ کہ پھراون ہیو ظالم تسنس خاندارن آسیا یعنی سٹھا نیک کیا یعنی انسانس گسان شوق دپان شاء اللہ یم انسان وچھو یم کتے اس مت مگر اچھا اکی وات اگر اللہ تعالیٰ جنت نصیب اس کری ام لوک سمکھن تتی یہ شوق گس تتی پور کم کم قسمک نیک چھ اس مت یعنی یم اللہ یم موسیٰ علیہ السلام سن دعوت قبول کر بی ونن اللہ تعالیٰ دنس مے بناو جنتس مز گھر دنس بی دی مے نجات پھراونس نش بی ام سن عمل نش یعنی یہ کران چھ مے دن نجات قوم ظالم قوم نش وچ کس زن چھ اسمت سنی موج سٹھا نیک اسمت وریا نیک یس رسم فرمائش کامل زن اسمت ایمان کوتا چھ اسمت نتو چھ خاندار کیوں چھس ونن چھ غرض یہ چیز کہ کم کم یعنی کیا کیا وچھن چھ تبہ یس اللہ تعالی سن یسن چھ اور یس یقین چھ اللہ تعالی سن یسن وچھ ول بونے رسول صلی اللہ علیہ وسلم تہ اگر کان چیز ویچے ہیکس نہ توتن اندت کیوں توتن اللہ تعالی ویچے سمجھو مگر رسول اللہ صلی اللہ علیہ وسلم تات مز تھوک نا تی قصر سمجھانس مجھ بس دپان رسول صلی اللہ علیہ وسلم کس ہک سان خطر شفیق اس کس ہک رفیق اس اخ کت چھن سمجھو مجھ اس یعنی اک طریق اگر نہ سمجھی تو بیک طریق چھن سمجھم کتسا محنت چھن اس کرم سمجھان خطر بس دپان اللہ تعالیٰ ہن چھ تمن ہن درجہ یوت تھوت تھوم مگر ات گوس گسن اس گس تیت بند اللہ تعالیٰ سن بنن اس گوس اخرتس مز میلن رسول اللہ صلی اللہ علیہ وسلم اس وچھون کیوت آسے سان اس تو وچھان اس اللہ تعالیٰ جنت دن اسو ام صحابہ کیتے اس انسان تشن دنیا مز توت وچھوک مگر تات تہ یہ اخ وات کہ انسان چھ یعنی سو وات اختیار کرن اس تمو کر وچھ بو سمجھو اس یہ کتھ تو وچھو رسول سم کت پٹ سمجھو اس یہ آیت کہ ہو میون وسن تنا چلو نہ کی یتو ان رب العالمین اللہ وچھو تی ون تی تن قرانن وما تشاؤون الا ان یشاء اللہ رب العالمین اس یہ آیت پہ تمہ پہ منگا سہ بزرگس پن مدد اس یہ آیت پہ تمہ پہ تنہ بزرگس مین حاجات کر پور اس یہ آیت پہ تمہ پہ ٹھانڈا یہ اولاد کن ہند قبر نش گھت اس یہ آیت پہ تمہ پہ تر شرک اشان سلسلت الحادیث صحیح تات اندر دہ شیت ترنمت نمبر حدیث وچ کت پہ رسول اللہ سمجھوت ام کھت کس سمجھا یہ ان ابن عباس ابن عباس رضی اللہ عنہ روایت کر قال دپان جاء رجل الى النبي صلى الله عليه وسلم تبا اخ نفر او رسول الله صلى الله عليه وسلم نش فراجعه في بعض الكلام پس ام کر کت بات کہ رسول الله صلى الله عليه وسلم فقال پس ام شخصن وون وشو تو ام شخصن کیا وون ام وون ما شاء الله وشئت یعنی ات کلامس مس کرتم اتیز تہ ذکر دپن رسول الله صلى الله عليه وسلم دنس ما شاء الله یہ اللہ تعالی وچھ وشیتا بے تھی وچو وچو تھی کت کیا حالانکہ صحابس امس نفرس اسا یہ چیز غرض کہ یہ کرے شرک نا یہ باز ہیکان اسد یعنی کان انسان چھ امس عذر اس مش وار یاد اخ وقت او شر اس منز بوس ونا یا اللہ چنس دست قدرت اس منز سر مگر پتہ وار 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 سمجھ آو مے دوپ نہ یہ نفس غلط ون یہ کیا مطلب گو دست قدرت یہ لوکو کرمس تعویل واریہ چیز مگر ون تم سات اس نے مے کہیں یہ چیز پنہ جائے کہ ہے بہ بہ سا ون یہ یعنی یہ کت بہ ون مے ون لفظ کیا تھا ون مے ادل بدل کی پتہ ہی اس نے کی یم سات انسان جاہل آس کن چیز متعلق تم سات اس بہ جاہل یم سات جاہل آس شرک کر نہ کی اللہ تعالیٰ سن فضل شرک کور کی نیتس مز نا شرک کی مگر لفظ آس تیت ونان اس پزے یہ سیت پزے ون کیا قدرت مگر ون یا سیت پزے ون چنس اتس مز اتس کتس تعویل کریں دست قدرت مگر ون جاہل آسان امس کسا عذر تسان اتن مگر نیت یوتن صحیح آس نیت مراد گو کہ امس چھ شرک کہین یعنی کانہ اندازہ کی
کہ بہٕ ہسا کرٕ أمِس سۭتۍ شِرک کیاہ بہٕ کیاہ چھُس وَنان اگر سُہ مطلب وۄنۍ تہِ کانٛہہ شخص مطلب یِتھ پٲٹھۍ أمۍ ووٚن أمۍ دوٚپ یہِ اللہ تعالیٰ ویٚژھِ بیٚیہِ تُہۍ ویٚژھِو اَمیُک مطلب گوٚو یہِ اوس وَنان کہِ رسول صٲبَس تُہۍ چھِ کیٚنٛہہ نہ مگر أمۍ ووٚن لفظ اَمے آیہِ یہِ چھُ گژھان تَوَے چھُ جاہل آسہِ أمۍ سُنٛد عذر گژھِ قبوٗل کَرُن مگر سَمجاوُن گژھِ دَپان ییٚمہِ ساتہٕ أمۍ یہِ ووٚن أمۍ شخصن یہِ اللہ تعالیٰ ویٚژھِ بیٚیہِ تۄہہِ تُہۍ ویٚژھِو فقال لہ النبی صلی اللہ علیہ وسلم بَس أمِس فرمو رسول اللہ صلی اللہ علیہ وسلمو یہِ چھِنہٕ سٲنۍ پٲٹھۍ ییٚتہِ چھِ سٲنۍ موج وۄتھان بَجے کانٛہہ سۄ چھِنہ وۄتھان سون بُزرٕگ کانٛہہ وۄتھان دَپان گژھ کوٚرمَکھ نبی یَس حوالہٕ اَمے ساتہٕ گژھِ کلام اَتٮ۪ن واپَس ژَٹُن دَپان گژھِ موجی یہِ نہ چھِنہٕ صحیح وَنُن نبِیَس ما آسہٕ وَنان نبِیَس گژھِ حوالہٕ دَپان آسہٕ تٔسی گژھِ حوالہٕ یَس نبی اوس حوالہٕ یعنی یۄس رسول صلی اللہ علیہ وسلم حوالہٕ اوس تٔسی کوٚرمُت حوالہٕ یعنی اللہ تعالیٰ ہَس دِوان موجی تیٚلہِ چھِ یہِ ٹھیٖک یہِ چھِ أمِس چھِ جہالت کھٮ۪تھ نِمون نہٕ کینٛہہ مگر أمِس چھِ سَمجاو موجی یہِ نہ چھِنہٕ ٹھیٖک طٔریٖقہٕ سان چھُس وَنُن کیٛازِ یہِ تَتھ چھِ وجہ یہِ چھِ بُزرٕگ زٔنۍ ییٚتہِ نہ آمُت وٕنکٮ۪نَس سَمٕجھ پَرِوٕنۍ أمِس چھُ سَمجاوُن اور اگر أمِس اِخلاص ٲسۍ یہِ سَمجی اِنشاء اللہ ییٚمہِ ساتہٕ أمۍ صحابٮ۪ن ووٚن ماشاء اللہ أمۍ شخصن ووٚن ماشاء اللہ وشیٖتا یعنی رسولَس منٛز ووٚنُن دوٚپنَس یہِ تُہۍ ویٚژھِو بیٚیہِ اللہ بیٚیہِ یُس اللہ یہِ کِژھا اللہ تعالیٰ ویٚژھِ بیٚیہِ تُہۍ أمِس کیٛاہ فرمو فقال لہ النبی صلی اللہ علیہ وسلم بَس أمِس فرمو رسول اللہ صلی اللہ علیہ وسلم اجعلتنی مع اللہ عدلا کیٛاہ ژےٚ بنووتھ ہسا بہٕ اللہ تعالیٰ سۭتۍ برابر وفی لفظن أکِس لفظس منٛز چھِ رِوایتس منٛز آمُت نِدا یعنی اجعلتنی مع اللہ نِدا ژےٚ بنووتھ ہسا بہٕ اللہ تعالیٰ ہس ہیوٗ وٕچھ کیٛاہ چھِ الفاظ تہِ کٔرِکھ سیوٚد یہِ چھِنہٕ ییٚتہِ چھِ وَنان عبدالقادِر جیلانیَس دَپان چھِ لُکھ کیٛاہ چھِ دَپان شاے ان لِلہ گۄڈٕ چھِ وَنان کُم بِزنِ اللہ گۄڈٕ چھِ وَنان وَتھ تھوٚد اللہ تعالیٰ چھِ اِجازت پانہٕ ہیٚکہِ نہٕ تھوٚدُے ؤتھِتھ أسۍ کیٛاہ چھِ لوٗکھ کَران کیٛاہ گوٚو اَسہِ کیٛاہ چھِ کٲنٛسہِ اِنسانَس پَتہٕ أسۍ دَربٕدَر گٔمٕتۍ مَسلہٕ چھِ پَتہٕ چھِ وَنان شاے ان لِلہ منٛگان أمِس عبدالقادِر جیلانیَس دَپان چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ تہِ کینٛژھا پَتہٕ چھُس مولوی یورٕ چَتٕر کَران دَپان چھُ شاے ان لِلہ پَرُن چھُ جٲیِز تَتھ کٔمۍ ووٚننَے ژےٚ اَمہِ کھۄتہٕ کُس میوٗٹھ شِرک چھےٚ ژٕ چھُکھ اللہ تعالیٰ اَنان وۄستہٕ بَندَس خٲطرٕ یعنی بَندَس چھُکھ سَمجان گۄڈٕ سُہ ہیٚکہِ مےٚ دِتھ کہِ سُہ کیٛاہ دِیہِ عبدالقادِر چھِ سورہ پھٔلِس برابر چھُنہٕ تَتھ طاقت وٕنکٮ۪نَس کُنہِ جایہِ ما چھِ ہیٚکہِ نہٕ سُہ وٕنکٮ۪نَس پَتھ ژٔٹِتھ کُنہِ جایہِ یہِ بوز کٔلیَر یِم دۄکھَس منٛز روزَکھ اگر کانٛہہ بُزرٕگ تہِ آسہِ ہے تَسٕنٛز تعلیٖم ما ہیٚکہِ ہے یہِ ٲسِتھ مگر بدقٕسمتی شیطان اُکسٲے أسۍ کٲنٛسہِ نَفرَس پٮ۪ٹھ ہے بٔنگِو أمۍسٕے یعنی سیوٚد مَدَد منٛگان سیوٚد دٔستِگاہ کَران یہِ چھِ سیوٚد شِرک اَتھ چھُنہٕ کانٛہہ وَٹھٕے دوٚیِم بیٚیہِ کانٛہہ کَتھٕے چھَنہٕ دوٚیِم ژٕ وٕچھ رسول صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھِ کَتھ أمِس سَمجاوان دَپان چھُس ژےٚ بَنووتھَس بہٕ اللہ تعالیٰ ہَس برابر أکِس لفظ ووٚنمُت ژےٚ بَنووتھَس بہٕ اللہ تعالیٰ ہَس ہیوٗ لا دوٚپنَس نہ بَل ماشا اللہ وحدہ بٔلکہِ ژٕ وَن یہِ کَتھ کہِ یہِ اللہ تعالیٰ کُنُے زوٚنُے ویٚژھِ تی یِہوٚے گوٚو وَما تشاءون الا ان یشاء اللہ رب العالمین اللہ تعالیٰ وَنان بیٚیہِ چھُو نہٕ تُہۍ یژھان سِوایہِ کہِ یژھان چھُ اللہ یُس عالمن ہُنٛد رۄب چھُ وٕچھتو تُہۍ بیٛاکھ چیٖز کُنترٕہِم اَتھ آیتَس منٛز چھُ یہِ چیٖز تہِ یُس نہ أسۍ کُنترٕہِمہِ آیت وٕچھان چھِ نَسایَس اَندَر چھِ 763 نمبر حدیٖث وٕچھو کَپٲرۍ چھِ رہنُمٲیی اَسہِ گٔژھِتھ نَسایَس اَندَر چھِ اَسہِ 763 نمبر حدیٖث وٕچھِو تُہۍ اَتٮ۪ن کیٛاہ چھِ اَسہِ پَزِ ہے سَمجھُن یہِ اَتھ منٛز چھُ دَپان یہِ چھِ اَن کُتیلہ اِمرا اَتہِ مِن جُہینا یہِ ٲس جُہینا قبیٖلٕچ زٔنۍ کُتیلہ رضی اللہ عنہا دَپان اَنہ یہوٗدی یَن اَتَن نبی صلی اللہ علیہ وسلم دَپان اَکھ یہوٗدۍ اَکھ تُہۍ وٕچھو انداز کٔرِو ژٕ وٕچھ کوٚت چھِ أسۍ مُسلمان وٲتمٕتۍ اَسہِ چھَنہٕ پَیی پنٛنہِ پانٕچ بیٚیہِ دَپان بے شک یہوٗدۍ اَکھ نفر آو رسول اللہ سٕنٛز نِش فقال پَس أمۍ ووٚن کٔمۍ أمۍ یہوٗد شخصن أمۍ ووٚن رسول اللہ سٕنٛز دوٚپنَس اِنَّکُم تُنَدِّدُون بے شک تُہۍ چھُو نِد ٹھٔہراوان یعنی تُہۍ چھُو اللہ تعالیٰ ہَس ہیوٗ بَناوان وَ اِنَّکُم تُشرِکُون بیٚیہِ تُہۍ چھُو یعنی مُسلمان تُہۍ چھُو شِرک کَران اے بہٕ چھُس دَپان کوٚت گٔے سٲنۍ عقل یوٗت وٕچھ کیٛاہ وَنان یہِ آو رسول صلی اللہ علیہ وسلم دَپان چھُس تُہۍ چھُو یعنی مُسلمان تُہۍ چھُو ہمسر ٹھٔہراوان اللہ تعالیٰ ہَس تُہۍ چھُو شریٖک ٹھٔہراوان تَس یوٗت وٕچھ کیٛاہ اوس سَمجھمُت
دنس تکو لونا ام یہود کور عرض دنس تو ہا شو ونا یا رسول اللہ صلی اللہ علیہ وسلم تو شو ونا یعنی مسلمان ما شاء الله وشئت تو شو ونا یا اللہ تعالی وز بی چوچک یعنی رسول مس تو شو ونا مسلمان یا اللہ تعالی وز بی کیا چوچک تو کر انداز یہود تو سمجھ شرک حالانکہ صحابن اس نے کان تہ شرکت مس مگر لفظ اس تھی امس یہودس تہ گو نہ پنہ جائے برداشت ام تہ سمجھ پنہ جائے کات کہ ہو یہ کیا دلیل اچھا آج سمجھ یوان یہ أس چھِ أمِس یہود سٕنٛدۍ کھۄتہٕ تہِ پَتھٕے گٔمٕتۍ یہِ چھِ اِنسان حضرتَس لایق ییٚلہِ أمۍ یِژھ کَتھ ؤنۍ وَ تَقوٗلوٗنا بیٚیہِ چھُو تُہۍ وَنان یعنی مُسلمان یہِ چھِ وَنان یہود رسول اللہ منٛز دَپان چھُس بیٚیہِ چھُو مُسلمان وَنان وَل کعبہ تہِ تُہۍ چھُو کعبُک قسم کھٮ۪وان تُہۍ چھُو وَنان وَل کعبہ تُہۍ چھُو وَنان کعبُک قسم ہورٕ چھُنا پَتہ کعبہٕ چھُنا مخلوٗق یہِ چھِنا مُسلمان وَنان کُنہِ ساتہٕ کعبٕچ دٔری ہے یہِ چھِ قسم غلط کعبہٕ کعبہٕ چھُ مخلوٗق تَمیُک قسم کیٛازِ کھٮ۪ن کعب چھُ بے شک حرمت وول کعب چھُ تعظیٖمَس لایق یعنی مسلمانَس حظ چھِ مسلمانَس چھِ اَتھ سۭتۍ اَکھ تعلُق اَکھ خاص مگر کعبُک قسم نہٕ کینٛہہ تُہۍ چھِ کیٛاہ وَنان دَپان چھِ یِہُے دَپان چھُ تُہۍ چھُو کعبُک قسم کھٮ۪وان تُہۍ چھُو وَنان وَل کعبہ رسول اللہ منٛز کیٛاہ کوٚر صحابَن مُسلمانَن فَأَمَرَ ہُمُن نبی صلی اللہ علیہ وسلم پَس رسول اللہ منٛز کوٚر حُکُم یِمَن مُسلمانَن کیٛاہ اِزا اَرادو اَن یہ لِفوٗ ییٚمہِ ساتہٕ زَن اِراد مُسلمان کَرَن تِم کھٮ۪ن قسم اَن یقوٗلوٗ کہِ تِم وَنَن وَ رۄبِل کعبہ وٕچھ کیٛاہ رسم ہُرو اَتھ لفظ کُس رۄب یعنی تُہۍ کھیٚیِو قسم کعبچہِ رۄب سُنٛد قسم ہاں توٚتُن چھُ صحیح یعنی سُہ گوٚو اللہ تعالیٰ کوٚرُکھ یہِ لفظ تہِ دُرُست وَیقوٗلوٗ نہ بیٚیہِ ہسا چھُ یعنی کیٛاہ تُہۍ ہسا ؤنِو یعنی رسمو کٔر تصحیح صحیح کوٚرُکھ کیٛاہ مُسلمان کیٛاہ وَنان ماشا اللہ یہِ اللہ تعالیٰ ویٚژھِ سُہ ما شِتا تمہِ پتہٕ یہِ ژٕ ویٚژھکھ وٕچھو یِم چھِ زٕ لفظ اکھ گوٚو یہِ اللہ تعالیٰ ویٚژھِ بیٚیہِ ژٕ ویٚژھکھ یہِ چھُ غلط ہاں یہِ چھُ ٹھیٖک یہِ اللہ تعالیٰ ویٚژھِ تمہِ پتہٕ یہِ ژٕ ویٚژھکھ تہِ چھُ پوٚز کیٛازِ اللہ تعالیٰ ہن ووٚن نہ تہِ ییٚتٮ۪ن تہِ تمہِ پتہٕ کِتھ پٲٹھۍ وما تشا اوٗنا الا ان یشا اللہ رب العالمین تُہۍ نہ چھُو نہٕ ویٚژھان مگر سِوایہِ کہِ ویٚژھِ اللہ رب العالمین یعنی ییٚلہِ اللہ ویٚژھِ رب العالمین تیٚلہِ ہیٚکِو تُہۍ کینٛہہ ویٚژھِتھ گوٚو اَتٮ۪ن تہِ وٕچھ قۄرانَس تہٕ حدیٖث کوٗتاہ واٹھ چھُ پانہٕ ؤنۍ مُکمل بہٕ چھُس دَپان ییٚلہِ حدیٖث اِنسان صحیح ماننہٕ منٛز پَرِ أمِس چھِ اَکھ کَتھ قۄرانٕچ تَران فِکرِ کہِ حدیٖثَس منٛز تہِ چھِ کَتھ سَمجان آمٕژ قۄران چھِ دِوان مضبوٗطی رسول سٕنٛز فرمانَس اور رسول سُنٛد فرمان یُس زَن چھُ سُہ چھُ دِوان گوٲہی قۄرانَس یہِ چھُ بِلکُل واٹھ کیٛازِ چھُنا ہیٚرے آمُت کلام سورُے یہِ چھِ یِتھ پٲٹھۍ تہِ ییٚتہِ چھِ کُنہِ ساتہٕ چھِنہ ییٚتہِ گژھان ییٚتہِ چھُ کُنہِ ساتہٕ کانٛہہ نفر وَنان کٲنٛسہِ گژھ ژےٚ کوٚر مےٚ حوالہٕ بیٚیہِ کوٚر مےٚ کٔمِس کوٚر مےٚ اللہ تعالیٰ ہَس حوالہٕ بیٚیہِ کوٚر مےٚ ژےٚ حوالہٕ یہِ چھُ غلط لفظ أمِس گوٚژھ وَنُن مےٚ کوٚر اللہ تعالیٰ ہَس پُشرو مےٚ کوٚر اللہ تعالیٰ ہَس حوالہٕ تَمہِ پَتہٕ چھُ سُہ ژےٚ تھاوان ذِمہٕ دٲری تَمہِ پَتہٕ چھُ ژےٚ تھاوان حوالہٕ کٔرِتھ توٚتُن چھُ صحیح مگر یہِ نہٕ کیٚنٛہہ تَوَے وَنے مےٚ أمِس ماجہِ بیٚنہِ یا بُزرگَس دَپیٛامَس ہو یہِ نہ یہِ آسَکھ وَنان گژھ اللہ تعالیٰ ہَس تہٕ نبی ہَس کوٚرمُکھ حوالہٕ نہ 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 دَپان ٲس بَس اللہ تعالیٰ ہَس کوٚرمُکھ حوالہٕ تی چھُ گوٚو تَران چھِ فِکرِ کہِ یہِ آیت تَر اَسہِ فِکرِ أسۍ کَرو کوٗشِش اللہ تعالیٰ دِنۍ توفیٖق مےٚ تہِ تۄہہِ تہِ ہر مُسلمانَس کہِ أسۍ سَمجھو یہِ اللہ تعالیٰ سُنٛد کلام یہِ اللہ تعالیٰ سُنٛد مقصد چھِ اَسہِ سَمجھانَس منٛز اَسہِ گوٚژھ سُے مقصد حٲصِل گژھُن اللہ تعالیٰ بَنٲنۍ أسۍ صالح السلام علیکُم ورحمۃ اللہ وبرکاتہ